نا اللہ۔ یا رسول اللہ۔ کمیُک دربار میلن چون چھُ جلوے، مےٚ وَنتم توٚت بہٕ لارے سون یِکھ نا اللہ۔ صلی علیک یا رسول اللہ۔ بہٕ گژھا پِزُر کِنہٕ گژھٕ کعبہ مبارک، کِنہٕ درگاہ بہٕ پرٛارے سون یِکھ نا اللہ۔ وسلم علیک یا۔ مےٚ کُن کر ٹاٹھۍ نبیو نظرِ رحمت، کران چھُس زارٕ پارے سون یِکھ نا اللہ۔ علیک یا رسول، سلم علیک یا۔ یہِ تم ونی چھم ستم، مےٚ شاد کرتم، مےٚ چھُم نا انتظارے سون یِکھ نا اللہ۔ رسول اللہ وسلم علیک یا۔ مدن وارے تم مےٚ ونیج شہلم، ودان چھُس زارٕ پارے سون یِکھ نا اللہ۔ یا رسول اللہ وسلم۔ کرے ماتاب ونی زیادٕ کالس، مرے ما میانی یارے سون یِکھ نا اللہ۔ اللہ وسلم۔ ژٕ ما یِکھ سرفرازس ژیر لٲگِتھ، ژٕ ما یِکھ یتھ جماعتس ژیر لٲگِتھ، بہٕ ما آس اندٕ مزارے سون یِکھ۔ دَپُس، ژٕ ما یِکھ یتھ جماعتس ژیر لٲگِتھ، بہٕ ما آس اندٕ مزارے سون یِکھ نا اللہ۔ صلی اللہ اللہ وسلم علیک یا۔ غمزدہ دیو صدا مدعا پان بوزان چھُے رسول خدا اللہ۔ رسول اللہ وسلم۔ علیک یا۔ مےٚ کٔرۍزٮ۪م دستگیری روزِ محشر رٔٹِتھ محکم بہٕ چھُس دامن اوٚنُے اللہ۔ وسلم۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ خدایا، مرض دارن مرضن شفا۔ ربا، قرض دارن قرضس ادا۔ از حاجت مندن ہٕنٛدۍ حاجت روا۔ خدایا، ییٚمہِ جماعتٕکۍ نیک حاجت روا، ییٚمہِ جماعتٕکۍ نیک مطالب روا، ییٚمہِ جماعتٕکۍ نیک مقاصد روا۔ یا اللہ، یِم ہسپتالن اندر بیمار تِمن شفا، یِم گرِ در بستر بیمار تِمن شفا۔ یا اللہ، حٲضِر بیمارن شفا۔ خدایا، سٲیِل بیمارن شفا۔ کریمہ، کورِ مالٮ۪ن سورِ سامان، گوٚبرٕ مالٮ۪ن وُسعتِ روزی، عیال بارن برکتِ غیبی، اُمت چٮ۪ن کورٮ۪ن پردٕ دٲری، اُمت کٮ۪ن نوجوانن ہدایت، اُمت کٮ۪ن بزرگن وقتِ پیری دستگیری۔ یا اللہ، از بے روزگارن روزگار، از بے کارن رٕتۍ کار، از بے اولادن نیک اولاد، یِمن سوٗزِ تِمن پوشناو، یِمن طمع تِمن ان جمع، یِمن عطا کٔرِتھ تِمن ہاو تِہُنٛد بہار۔ ہا میانہِ ربا، یِم کورِ مٲنٛزِ دٲرِتھ تِمن سوز رٕتۍ خریدار، یِمن نہٕ برٛاندس کانٛہہ کھسان تِمن کر بخت بیدار۔ خداوندِ کریمہ، یِم لڑکہٕ بے جوڑ، تِمن تہِ کر نیک جوڑ عطا۔ میانہِ ربا، سٲنۍ گۄناہ کر معاف، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف، سانٮ۪ن عٲبن پردٕ پوشی، سانٮ۪ن عٲبن پردٕ پوشی، سترِ ظٲہری سترِ باطنی کر عطا۔ یِم زٲنِتھ گۄناہ گٔے، ربا، یہِ نبی یُنٕے وسیٖلہٕ، تِم تہِ کر معاف۔ انزٲنی منٛز یِم گۄناہ گژھن، تِم تہِ کر معاف۔ سٲنِس پرنس اجابت، صاحبِ دعوت سٕنٛدِس پرناونس اجابت۔ خدایا، یہِ نیاز کرُن کر قبول، بپاسِ رسول مقبول۔ ہا میانہِ ربا، یہِ واتناو بدرجۂ اجابت، یتھ تھاو شرفِ قبولیت، بعد از قبولیت واتناو ہدیتن تحفتن بدربارِ رسولِ کائنات صلی اللہ علیہ وسلم۔ نیٖرِو حض پردٕ نٮ۪بر یا رسولِ عربی، کٔرِو یتھ جماعتس، یتھ خانس اکھ نظر یا رسولِ عربی۔ وۄنۍ چھِ مےٚ گٔمٕتۍ کھن میانہِ نبیو، یور کُن دِکھ نا نظر میانہِ نبیو۔ وَن کس بہٕ أنٛدرِم ستم میانہِ نبیو، یور کُن دِکھ نا نظر میانہِ نبیو۔ لوٚگمُت بہٕ چھُس نا غمہٕ کِس زالس، ہٮ۪کھ نا غلامن خبر میانہِ نبیو۔ أنٛدری مےٚ گٔمٕتۍ زد کۭتۍ جگرس، وننس نہٕ روٗدُم مےٚ وار میانہِ نبیو۔ چھُس بہٕ گۄناہ گار، بنہِ کُس خریدار؟ چھُس از بہٕ پیومُت پتھر میانہِ نبیو۔ یا رسول اللہ، أسۍ حض آیہِ با امید، با امید۔ آمین دائمت کٔرتو نا امید۔ یا رسول اللہ، أسۍ حض آیہِ فریادی، تۄہہِ سوا کس ونو پنٕنۍ دٲدی۔ یا اللہ، امہِ پتہٕ واتناو تمام انبیاء کرامن، خصوصاً حضور علیہ السلامن ہٕنزن ازواج مطہراتن، بنات صالحاتن، اہل بیت اطہارن، جملہ خلفاء راشدینن، تمام صحابن تہٕ صحابیاتن، یا اللہ، تابعینن، تبع تابعینن، اولیاء روی زمینن، اولیاء روی کشمیرن، علی الخصوص پیر پیرا میر میرا شیخنا شیخ عبد القادر الجیلانی المکین الامین رضوان اللہ تعالی علیہم اجمعین۔ مےٚ کیٛاہ چھُم غم، کمیُک چھُم غم، دِوان چھُس دستگیٖر سٕنٛدِ دم۔ کَرٮ۪م مُشکِل مےٚ آسٲنی جناب شاہی۔ ہسا پیرو مسارو شوم، شہنشاہو مسارو شوم، بہٕ چھُس ناچانہِ توشنی جناب شاہ جیلانی۔ واے دوٚپُتھ یِم میٲنۍ چھِ آسان، تِمن چھُس دٲدی غم کاسان۔ بحکمِ امرِ یزدانی جناب شاہ۔ ہزار لد چھُس مُژر تمبر، پنن لد چھُس مےٚ کس تام شر۔ ہزار لد چھُس مےٚ بر تمبر، پنن لد چھُس مےٚ کس تام شر۔ سٮ۪ٹھاہ چھم آش مےٚ چٲنی جناب شاہ۔ آہا، ژر لد چھُس مُژر تمبر، پنن لد چھُس پیرا مےٚ کس تام شر۔ سٮ۪ٹھاہ چھم آش مےٚ حض چٲنی جناب شاہ جیلانی۔ یا اللہ، سانٮ۪ن پیرن، بزرگن، رہبرن، رہنماہن سان، خداوند کریمہ، ییٚمہِ جماعت کٮ۪ن ارواحن سان، مےٚ چھُنہٕ معلوم یِمن کم گُزریمٕتۍ۔ ربا، از کر یِہنٛدٮ۪ن ارواحن تہِ مغفرت۔ بالخصوص کر میانہِ ربا ییٚمہِ خانہٕ کٮ۪ن ارواحن مغفرت۔ یا اللہ، یِم بابا جی یس وُنیُک تامتھ گُزریمٕتۍ، تِمن سارنٕے کر مغفرت۔ ممی ہٕنٛدِ طرفہٕ یِم گُزریمٕتۍ، ربا، تِمن تہِ کر مغفرت۔ کریمہ، یِہنٛدٮ۪ن تمام ارواحن کر مغفرت، سانٮ۪ن ارواحن تہِ کر مغفرت۔ کریمہ، تِمن کر تورُک عالم جان، سانہِ خٲطرٕ بناو دۄشوے عالم جان۔ ییٚلہِ نِکھ یا اللہ، تیٚلہِ نِزِ با ایمان۔ تمام ارواحن سوز سانہِ طرفہٕ ثوابے سورۃ الفاتحہ مع سورہ اخلاص۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. قل هو الله أحد. الله الصمد. قل هو الله أحد. یا اللہ، یِم گٔے تِمن کر مغفرت، اسہِ زِندن کر اصلُک ہدایت۔ یِم یِمن رشتہٕ دارن ہٕنٛدۍ طرفہٕ، ہمسایو ہٕنٛدۍ طرفہٕ، خاندارنہِ ہٕنٛدۍ طرفہٕ، میانہِ رۄبا، از تامتھ گُزریمٕتۍ تِمن کرُس مغفرت۔ یِم یِمن از ییٚمہِ خانہٕ منٛز تہِ درٛامٕتۍ از تامتھ، رۄبا، تِمن تہِ کر مغفرت۔ کریٖما، تِہنٛز قبر کر پُر نوٗر، قبرِ ہٕنٛز تنگی تاریٖکی نِش دِکھ نجات۔ تِم سٲری ارواح تھاوُکھ یتھ گرس پٮ۪ٹھ رٲضۍ، تِم سٲری ارواح تھاوُکھ یتھ گرس پٮ۪ٹھ رٲضۍ۔ ہا رۄبا، یہِ خانہٕ کرُن آباد، دینی دنیاوی یٲری کرُکھ عطا، یِوَن والیو مصیبتو نِش نجات، پریشٲنیو نِش دِکھ نجات، ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات، وٲرۍداتو غٲلاتو نِش نجات، سٲری بٲژ تھاوُکھ خۄش تہٕ خۄشحال۔ یا اللہ، تھاوُکھ در امن و امان۔ کریٖما، ییٚمہِ گرٕ منٛز کر غم دفع، پریشٲنی دفع۔ یا اللہ، تمام آفاتو بلیاتو نِش دِکھ نجات۔ رۄبا، یِم اتھٕ دٲرۍ دٲرۍ یِمن تہٕ مےٚ نابکارس سان۔ کریم پروردگارا، ییٚمہِ مجلس ہٕنٛدِس رحمتس کر امیدوار، برکتس کر امیدوار۔ یہِ کینٛژھا پوٚر میانہِ رۄبا، یہِ کٔرۍزِ پننہِ دربارٕ قبوٗل۔ پرنس کرنس منٛز آسہِ ضروٗر کانٛہہ نتہٕ کانٛہہ غلطی بے ادبی گٔمٕژ، تتھ دیٖزِ معٲفی۔ یِمن آسہِ کرنس منٛز کانٛہہ غلطی گٔمٕژ، رۄبا، یِمن تہِ بخشزِ معٲفی۔ ییٚمہِ گرچن ماجن، بیٚنٮ۪ن، کورٮ۪ن کر پنٕنۍ حفاظت۔ یا اللہ، اصلُک کر اسہِ سارنٕے ہدایت۔ یا کریم پروردگارا، یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ یتھ گرس منٛز، یِمن تہِ کر پنٕنۍ حفاظت۔ یِہنٛدِس کارس بارس کر بٔڑ برکت، یِہنٛدِس کارس بارس کر بٔڑ برکت۔ وسیلن مٔنٛگۍ رسول رحمت۔ یا اللہ، یِہنٛدٮ۪ن میوٕ جاتن تہِ بٔڑ برکت، سٲنِس میوٕ جاتن تہِ بٔڑ برکت۔ نَیہِ لاگنیُک ہاو بہار، بہ پاسِ حضرت نبی مختار۔ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتو لاگن سہل تہٕ آسان۔ تمہِ وقتہٕ یٲری بر زبان جٲری، یِہے کلمہ معظم، لا الہ الا اللہ محمد رسول اللہ۔